أمۍ یہوٗدۍ اوس کِتابہِ توراتس اندر کوٚرمُت، ییٚلہِ کانٛہہ مُسلمان توبہٕ چھُ کران، بصدقِ دل توبہٕ چھُ کران، یتھ چیٖزس یہِ اتھٕ لاگہِ، تتھ چھُ سۄن بنان۔ اللہ اکبر کبیرا۔ اور فرماوان، کتابن اندر آمُت فرماوان، اکھ گۄناہگار اوس، ییٚمِس ناو اوس فضیل بن عیاض رضی اللہ تعالیٰ عنہ۔ دپان، یِہوٚے اوس ژوٗرٕ کران، یِہوٚے اوس لفنگی کران، یِہوٚے اوس ڈاکہٕ زٔنی کران۔ اللہ اکبر کبیرا۔ اکہِ دۄہ چھُ اکہِ جنگلہٕ مٔنٛزۍ پکان، قرآنٕچ تلاوت گٔے کران، کُس سا بُزرگ چھُ قرآنٕچ تلاوت کران؟ تلاوت کران کران گوٚو، اللہ اکبر۔ یہِ چھُ اکھ آیت کریمہ تلاوت کران۔ ییٚلہِ أمۍ یہِ قرآنٕچ آیت بوٗز ترجمہٕ ہٮ۪تھ، اللہ اکبر۔ دوٚپُن، اے ایمان والو، کوٗتاہ کال روٗزِو خۄدا سٕنٛدِ رحمت نِش محروم؟ رۄب چھُو پرٛاران، رۄب سٕنٛدۍ دروازٕ چھُو یَلہٕ رحمتٕکۍ، ؤلِو۔ فرماوان، یہِ گوٚو سٮ۪ٹھاہ مایوٗس، یہِ گوٚو سٮ۪ٹھاہ غمگیٖن۔ أمۍ ترٛوو أتی سورُے، ووٚتھ تہٕ آو واپس۔ اللہ اکبر۔ وۄنۍ چھُ توبہٕ کران۔ توبہٕ کوٚرُن، زارٕ پار کوٚرُن خۄدایس۔ اللہ اکبر۔ ییٚلہِ توبہٕ کوٚرُن، اَتی چھُ وۄنۍ پننہِ جایہِ سونٛچان، دوٚپُن، وۄنۍ کرٕ ہا کٲم، وۄنۍ ہا تِمن معٲفی، یِمن مےٚ ژوٗر چھِ کَرِمٕژ، یِمن مےٚ ڈاکہٕ چھُ ترٛوومُت۔ اَتی گوٚو پکان پکان أکِس جایہِ، فرماوان، أکِس یہوٗدِس ٲس ژوٗر کٔرمٕژ، أمِس آسن نِمژٕ سۄنہٕ سیرِ ژوٗرِ۔ شاباش، کیٛاہ آسن نِمژٕ؟ سۄنہٕ سیرِ ژوٗرِ۔ فرماوان فضیل بن عیاض رضی اللہ تعالیٰ عنہ گوٚو پکان پکان أمِس یہوٗدِس گرٕ۔ مگر أمۍ یہوٗدۍ اوس کِتابہِ توراتس اندر کوٚرمُت، ییٚلہِ کانٛہہ مُسلمان توبہٕ چھُ کران، بصدقِ دل توبہٕ چھُ کران، یتھ چیٖزس یہِ اتھٕ لاگہِ، تتھ چھُ سۄن بنان۔ اللہ اکبر کبیرا۔ فرماوان فضیل بن عیاض ییٚلہِ گوٚو أمِس یہوٗدی سٕنٛدِ دروازٕ دٔچھنس، دپان یہوٗدی ییٚلہِ نظر پیٚیہِ، یہِ گھبریو، أمۍ یہِ گوٚو پریشان۔ دوٚپُن، اے فضیل بن عیاض، وۄنۍ چھُنہٕ میانہِ گرِ کِہیٖنۍ موٗجوٗد، وۄنۍ کیٛاہ نِکھ ییٚتہِ میانہِ گرِ ژوٗرِ؟ فرماوان فضیل بن عیاض ونان واپس، دپان یہِ چھُ اورٕ ودان ودان ونان، دپان، اے یہوٗدی، بہٕ آسے نہٕ وۄنۍ ژوٗر کرنہِ کینٛہہ، بہٕ آسے نہٕ ژےٚ ڈاے کہِ کانٛہہ تکلیٖف واتناونہٕ کینٛہہ۔ ادٕ تیٚلہِ کیٛاہ؟ دوٚپُن، مےٚ چھے ژےٚ فلٲنی دۄہ ژوٗر کٔرمٕژ، مےٚ دِکھ ہا معٲفی۔ شاباش، مےٚ دِکھ ہا؟ اللہ اکبر کبیرا۔ فرماوان میانیو جوانو، میانیو بزرگو، فضیل بن عیاض فرماوان، میانیو جوانا، میانیو بزرگا، اورٕ چھُ یہوٗدی ونان واپس، دپان، آ، بہٕ کرے ژےٚ معاف، مگر مےٚ دِ پننہِ سۄنہٕ سیرِ واپس۔ دوٚپُن، میرے پاس کچھ موجود نہیں ہے، چانہِ سۄنہٕ سیرِ مۄکلایہِ مےٚ، تِم گٔیہِ سارے خرٕچ، اب میرے پاس کچھ موجود نہیں ہے۔ أمۍ چھُنہ توراتس منٛز پوٚرمُت، فرموو، أمۍ چھُ پوٚرمُت، اگر کانٛہہ مُسلمان میٚژِ سیرِ بنایہِ، توبہٕ کِس دروازس منٛز، دربارس منٛز آو، أتھۍ اندازس منٛز، اتی لاگہِ یِمن سیرِ اَتھٕ، یِمن بنہِ سۄن۔ دپان أمۍ دوٚپُکھ، مےٚ چھَنہٕ پننہِ سیرِ ضروٗرت کینٛہہ، مےٚ دِ ژٕ میٚژِ سیرِ بنٲیِتھ۔ مےٚ دِ میٚژِ سیرِ۔ اللہ اکبر۔ فرمان فضیل بن عیاض دپان، اللہ اکبر، دپان بہٕ درٛاس پنٕنۍ سۭتۍ، یتھ تُلِم سۭتۍ۔ ییٚلہِ پکان پکان ووت، أکِس بالس پٮ۪ٹھ، پہاڑس پٮ۪ٹھ ووت، اتہِ لٲج مےٚ میٚژ کھنٕنۍ، اس میں پانی میں نے ڈالا۔ ییٚلہِ مےٚ یہِ میٚژ تہٕ آب رلوو، سیرِ کٔرِم تیار۔ ییٚلہِ مےٚ سیرِ بنایہِ، ییٚلہِ یِم خۄشِک گٔے، یِم بٔرِم بۄہرِ۔ شاباش، یِم بَریو بۄہرِ منٛز ییٚلہِ بَرِم، اللہ اکبر کبیرا، پننِس نکھس پٮ۪ٹھ ووت، پکان پکان ییٚلہِ یہوٗدی سُنٛد گرٕ ووتُس، مےٚ کٔرۍ أمِس یہوٗدِس یِم سیرِ حوالہٕ، میٚژِ سیرِ۔ اللہ اکبر کبیرا، فرماوان، اللہ اکبر، ییٚلہِ یہوٗدِس نظر پیٚیہِ، دَپان، أمۍ کھوٗل اَتھ بۄہرِ کھانٛڈ، أمۍ کھوٗل اَتھ بۄہرِ کھانٛڈ۔ اَتہِ وٕچھِن، اللہ اکبر، یِمن میٚژِ سیرِ سۄنہٕ سیرِ بَنیمژٕ۔ کیٛاہ بَنیمژٕ؟ بَنایَن کَر؟ میٚژِ۔ مگر أمۍ اوس کوٚرمُت یہوٗد توراتَس منٛز، اگر مُسلمان ییٚلہِ توبہٕ چھُ کران، یَتھ چیٖزَس یہِ اَتھٕ لاگہِ ندامتَس منٛز، تَتھ چھُ سۄن بَنان۔ فرماوان فضیل بن عیاضس ییٚلہِ نظر پیٚیہِ، اللہ اکبر کبیرا، یِم پنٕنۍ سٲتھی سۭتۍ منٛز تہِ کوٚر توبہٕ، اللہ اکبر کبیرا، یِمن پیٚیہِ نظر، دوٚپُکھ، رۄبا، یہِ کیٛاہ ماجرا؟ غٲبی آے آواز، اے میانہِ بندا، جب آپ نے مجھے پکارا، مےٚ ووٚنُے لبیک یا عبدی، وَن بندا، وَن بندا، مہ گژھ مایوس میانہِ رحمت نِش، مےٚ کوٚرُے چانٮ۪ن گۄنہن مغفرت۔ ییٚلہِ ژےٚ یِم سۄنہٕ سیرِ، یِم میٚژِ سیرِ بنایہِ، توبہ کے برکت سے مےٚ بنایہِ یِمن میٚژِ سیرِ، یعنی کہِ سۄنہٕ سیرِ۔ میانہِ جوانا، میانہِ بزرگا، یِم یہوٗدی ییٚلہِ یہِ واقعہ بوٗز، ییٚلہِ أمۍ یہِ منظر وُچھ، اللہ اکبر، دوٚپُن، یہِ چھا مُسلمان سٕنٛدِس توبہٕ کرنس عظمت تہٕ اعلیٰ درجہٕ؟ دوٚپُن، اے فضیل بن عیاض، وۄنۍ پرناو مےٚ تہِ کلمہٕ، بہٕ تہِ بنہٕ ہا مُسلمان، بہٕ تہِ کرٕ ہا دامن مبارک تھپھ محمد رسول اللہ۔ اللہ اکبر۔ مگر بس یہِ کیٛاہ دِلٕے توبہٕ کوٚر۔